بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یاسین چینلہِ منٛز چھُ تۄہہِ تمام باین ہُنٛد استقبال۔ پڑھ پڑھ کے گیا پتھر، لکھ لکھ کے گیا چور، جس پڑھنے سے صاحب ملے وہ پڑھنا ہے اور۔ کلام حضرت صمد میر رحمۃ اللہ علیہ۔ آز کرو بارن أتھۍ کلامس پٮ۪ٹھ تھوڑا کتھ۔ یہِ چھُ مےٚ بڈگامہِ پٮ۪ٹھے چھُ مےٚ پنُن اکھ بوے اکھ، عمرِ لحاظ چھِ أسۍ اولاد تہٕ وۄنۍ ییٚتہِ چھُ روحُک رشتہٕ چلان، تَمے اعتبار چھُ مےٚ بوے، تٔمی کوٚر مےٚ یہِ فون تہِ کوٚرُن تہٕ وایسہِ منٛز تہِ اوسُن ترٛوومُت کہِ دوٚپُن، اَتھ پٮ۪ٹھ حظ اَسہِ سمجھووُتھ، تَتھ پٮ۪ٹھ یہِ ژےٚ پانَس اَتہِ سمجھ آسہِ یِوان تہٕ أسۍ تہِ حظ چھِ تُہُنٛدۍ ویٖڈیو وٕچھان تہٕ اَتھ پٮ۪ٹھ تہِ کٔرۍتو کینٛہہ کَتھ۔ تہٕ میٖر صٲب چھِ وَنان، دَپان، پڑھ پڑھ کے گیا پتھر تو لکھ لکھ کے گیا چور، جس پڑھنے سے صاحب ملے وہ پڑھنا ہے اور۔ دَپان، پٔرۍ پٔرۍ ہسا گٔے بہٕ تۄہہِ کَنہِ، اَسہِ سارنٕے۔ تِکیٛازِ اگر نہٕ پٔرۍ پٔرۍ اَسہِ کَنہِ آسہِ ہن گٔمژٕ تہٕ تیٚلہِ کَتہِ آسہِ ہے دیٖنِ اسلام ییٖتٮ۪ن ٹُکرن منٛز۔ یہِ اَتھ وٕنکٮ۪ن گوٚمُت چھُ، یہِ پارٹی بٲزی، یِم سلسلہٕ وِلسلہٕ، یِمن منٛز نہٕ، یِہُنٛد نہٕ توحیٖدس منٛز دوٗر دوٗر تامَتھ کانٛہہ واسطے چھُ۔ یعنی قرآنِ عظیٖم چھُنہٕ کُنہِ جایہِ نہ کانٛہہ سلسلہٕ أنٛزراوان، نہ چھُ کانٛہہ پارٹی بٲزی أنٛزراوان قرآنِ عظیٖم۔ اَتہِ چھُ صرف دیٖنِ اسلام ؤنِتھ تہٕ توحیٖد ؤنِتھ۔ یعنی کٔرِو بے پناہ عبادت پننِس ذوالجلال سٕنٛز۔ ہر کانٛہہ عٲرف تہِ چھُ یی بیان کران تہٕ قرآنِ عظیٖم تہِ چھُ یی۔ کانٛہہ تہِ عٲرف چھُنہٕ، چاہے سُہ کٔشیٖرِ ہُنٛد ٲسِن یا نیٚبرِم ٲسِن، ییٚتیُک تہِ سُہ آسہِ، یُس زن عٲرف آسہِ، یہِ چھُنہٕ توحیٖدٕ نٮ۪بر نیران کینٛہہ۔ یہِ سلطان باہوٗ ٲسۍتن یا جلال الدین روٗم رحمتہ اللہ علیہ ٲسۍتن یا بیٚیہِ کانٛہہ تہِ اللہ تعالیٰ سُنٛد عاشق ٲسۍتن، تہٕ توحیٖدٕ نٮ۪بر چھِنہٕ یِم نیران کینٛہہ۔ میٖر صٲب چھِس شروٗع چہِ لاینہِ منٛزٕے وَنان، دَپان، تۄہہِ گٔیوٕ پٔرۍ پٔرۍ تہِ کَنہِ۔ تۄہہِ کیٛاہ کوٚروٕ اَتھ دیٖنِ اِسلامَس؟ اَتھ کیٛاہ باپارا بَنووُ تۄہہِ؟ وٕنکہِ لُکو کیٛاہ چھُو لُکَن دھوکہٕ دِوان؟ اَدلہِ بدلہٕ لِلِم چھُوہوکھ وَنان۔ کُکُن تھٲیِو تُہۍ لُکھ آوریرَس منٛز لٲگِتھ؟ کَنہِ کیٛازِ گٔیوٕ؟ اگر نہٕ تُہۍ پٔرۍ پٔرۍ کَنہِ گٔیوٕ تہٕ آیس کٔرِتھ تہِ چھُکھ پَتہٕ بٔڑِس عہدَس پٮ۪ٹھ فٲیِض گٔژھِتھ أکِس غریٖبَس تہٕ معصوٗمَس سٹیٹ سبجکٹ بَناونَس ہٮ۪وان 200 رۄپیہِ آیس افسر۔ تِکیٛازِ یہِ مےٚ پانَس سۭتۍ سپدیو، اے دوستہٕ، تی چھِ أسۍ وَنان۔ کیٛاہ فٲیدٕ درٛاو أمۍ سُنٛد یہِ آیس کَرُن؟ کیٛاہ فٲیدٕ درٛاو تٔمِس ڈاکٹر صٲبُن MBBS کَرُن، پَتہٕ MD تہِ کَرُن، ییٚلہِ پَتہٕ سُہ تَمہِ کمپنی ہُنٛد دوا چھُ لیکھان، ییٚمہِ سۭتۍ نہٕ ہَتھ پھٔلۍ کھٮ۪تھ تہِ فرقٕے چھَنہٕ گژھان؟ یی گوٚو پڑھ پڑھ کے گیا پتھر، یعنی کَنہِ ہسا گٔیوٕ تۄہہِ۔ ییٚمہِ خٲطرٕ تۄہہِ پَریاوٕ، تۄہہِ پَریاوٕ اَمہِ خٲطرٕ کہِ اللہ تعالیٰ سٕنٛدِس مخلوٗقَس پٮ۪ٹھ گژھِ اَسہِ رحم کَرٕنۍ، یَتھ گژھِ کُنہِ اَندٕ سہوٗلیت واتٕنۍ کہِ یہِ زَن اِنسانَس زِندگی ہُنٛد مقصد چھُ۔ گُل محمد غازی صٲب چھِ مےٚ کَتہِ تام پٮ۪ٹھ اوس تِمو مےٚ کومٮ۪نٛٹ کوٚرمُت۔ گُل محمد غازی صٲب، اگر تۄہہِ نِش تہِ یہِ ویٖڈیو ووت، تۄہہِ چھُسو بہٕ سلام کران۔ یِمو اوس لیوٗکھمُت کومٮ۪نٛٹَس منٛز کہِ اللہ ذوالجلالن ہسا چھُ اِنسان کوٚرمُت خاص اَکہِ مقصد خٲطرٕ پٲدٕ۔ عبادت خٲطرٕ ہسا ٲسۍ تٔمِس فرشتہٕ واریاہ۔ ذوالجلالس کروڑن منٛز چھِ فرشتہٕ یِم زن تٔمۍ سٕنٛز عبادت کران چھِ۔ گُل محمد غازی صٲب، بہٕ چھُس تُہنٛدِ کتھِ سۭتۍ اتفاق کران کہِ بذٲتی چھُ اَسہِ میٖر صٲب ہیٚچھناوان، دَپان، پٔرِتھ لیٖکھِتھ ٲسٕے ژےٚ ییٚمہِ قومٕچ خدمت کرٕنۍ۔ یہِ زن بہٕ ہر کُنہِ ویٖڈیوس منٛز ونان چھُس کہِ اِنسانس چھُ بذٲتی پننِس پانس شمع بناوُن، موم بٔتۍ، پنُن پان زالُن تہٕ اللہ تعالیٰ سٕنٛدِس مخلوٗقس گاش دیُن۔ یِہوٚے چھُ زندگی ہُنٛد اصلی مقصد، اورجنل مقصد زندگی ہُنٛد۔ یی کوٚر سانیو ؤلیو تکلیف تُلِکھ، یی کٔرۍ ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن کۭتیاہ تکلیف تُلِن پننہِ زندگٲنی منٛز، تہِ چھُو تۄہہِ دوستن پتہ۔ تہٕ مگر کمہِ خٲطرٕ؟ اُمت خٲطرٕ، اِنسانن ہٕنٛدِ خٲطرٕ۔ تہٕ اوٚنُن یتھ خلقِ عظیٖم سۭتۍ سُہ اکھ ولولہٕ یتھ عالمس منٛز، ییٚمیُک نہٕ بیانٕے کانٛہہ ہیٚکہِ کٔرِتھ۔ کہِ کوٗتاہ دیُتُن توحیٖدُک درس، کوٗتاہ ہیٚچھنٲیِن أسۍ، غۄلٲمی منٛز کٔرِن آزاد۔ دوٚپُن، اکھ أکِس سۭتۍ روٗزِو رٔلِتھ مِلِتھ، تُہۍ چھِو پانہٕ ؤنۍ بارٕنۍ۔ میٖر صٲب چھِ اَسہِ تُکنُے اِشارٕ کران، دَپان، پٔرۍ پٔرۍ گٔیوٕ تُہۍ کَنہِ، تُہۍ کَتھ دٔگۍ نیٛارَس منٛز چھِو پھٔسِتھ؟ تُہۍ کیٛازِ چھِو پارٹی گٔنٛزراوان؟ کانٛہہ تہِ عٲرِف، شاہِ شمسہٕ پٮ۪ٹھٕ رسول میٖرس تام، محمود گٲمی پٮ۪ٹھٕ نعیم صٲبس تام، لالہٕ ارگنج پٮ۪ٹھ مثال دلدار صٲبس تام، یُس تہِ کانٛہہ اللہ تعالیٰ سُنٛد عاشق چھُ، توحیٖد نٮ۪بر چھُنہٕ یہِ نیران کینٛہہ۔ نہ چھِ أمِس نِش کانٛہہ پارٹی بٲزی آسان، نہ چھُ أمِس نِش کانٛہہ سلسلہٕ آسان، کانٛہہ خصوٗصی طریٖقہٕ چھُنہٕ آسان أمِس نِش کینٛہہ۔ سوائے چھُ یہِ توحیٖد، یعنی پننِس معشوقس کران تعریٖف۔ معشوق دٔپِتھ گوٚو سون ذوالجلال، ذاتِ پاکِ حضرت اللہ جل شانہ۔ بہرحال چھُ میٖر صٲب ونان، دپان، پڑھ پڑھ گیا پتھر، لکھ لکھ گیا چور، جس پڑھنے سے صاحب ملے وہ پڑھنا ہے اور۔ اگر ہسا ژٕ یژھان چھُکھ ذوالجلالس سۭتۍ دوستان لاگُن، تٔمِس قریب گژھُن، تیٚلہِ چھُے ژےٚ بدل پرُن۔ کیٛاہ چھُے پرُن؟ تہِ کرِ میٖر صٲب برونٛٹھ کُن باوتھ۔ تتہِ چھا کرٕنۍ ینٛگ بنٛگ پوٗزا، مسجدِ کھالُن پور، تتہِ چھا آسس تسبیح جرٕنۍ، ٹھس کھرایہِ کھالُن کھور، رِندے چھُکھ تہٕ زِندٕ گژھِ مرُن، سۄکھنن کرُن غور۔ یعنی میٖر صٲب چھُ ہیٚچھناوان، سۄ ینٛگ بنٛگ پوٗزا گٔے، یۄس زن یہِ بنٛگ گوٚو، یُس زن سُہ چٮ۪وان چھِ، پتہٕ چھِ تتھ منٛز سۄ پوٗزا اکھ یِوان کرنہٕ۔ تہٕ دپان، امِچ چھنہٕ اَسہِ ضروٗرت کینٛہہ، ینٛگ بنٛگ پوٗزا۔ یا اتھ ہٮ۪کو أسۍ یہِ تہِ ؤنِتھ، نیٚبٕرۍ یِم زن سٲنۍ پنڈت بٲے چھِ، یہِ ہسا یہِ سُہ دۄد تراوان، پوش ووش تراوان، سُہ چھُنہٕ صحیح طریٖقہٕ کینٛہہ۔ چھِ نیٚبٕرۍ اکھ ڈرامہ آمُت بناونہٕ، باقٕے توحیٖد چھُ اکھ الگ قٕصہٕ اکھ۔ تی چھُ یہِ ہسا یہِ میٖر صٲب اَسہِ تی ہیٚچھناوان، دَپان، تَتہِ چھا کَرٕنۍ ینٛگہٕ بنٛگہٕ پوٗزا، مسجد کھالُن پور، تَتہِ چھا مسجد پور بناوُن، سۄے مسجد بنٲیِتھ ذاتِ پاکہِ حضرتِ اللہ جل شانہن تھٲو۔ یتھ مسجد ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن فرموو کہِ یہِ چھِ میانہِ کھۄتہٕ افضل، سۄ چھِ ذوالجلالن تعمیٖر کٔرمٕژ سانہِ خٲطرٕ۔ اگر اسہِ سمجھ یی، چھِ کتہِ سۄ مسجد؟ یعنی تتھ مسجد پٮ۪ٹھ ٲس میٖر صٲبس برابر نظر پیٚمٕژ، تیٚلے ووٚنُن، دوٚپُن، تتہِ چھا مسجد کھالُن پور، تتہِ چھا مٔشیٖد بناونٕچ ضروٗرت؟ سۄے بنٲیِتھ چھِ، سۄ چھِ ذوالجلالن تھٲومٕژ بنٲیِتھ، صرف چھِ اسہِ تتہِ نٮ۪ماز قٲیِم کرٕنۍ۔ کتہِ چھِ سۄ نٮ۪ماز؟ رہبرس چھِ پتہ کتہِ چھِ سۄ مٔشیٖد۔ تتہِ چھا ینٛگہٕ بنٛگ پوٗزا کرٕنۍ، مسجد کھالُن پور، تتہِ چھا آسس تسبیح جرٕنۍ، ٹھسہٕ کراے کھالُن کھور۔ نوٗر دیٖن صٲب رحمتہ اللہ علیہ، امہِ آسہٕ تسبیح تہٕ جندے، امہِ پھندے لبہِ ہے نہٕ زانٛہہ۔ یہِ چھُ پھند اکھ، سُہ نیٚبرٕ سُہ اکھ رخت بناوُن خاص، تِم واجہِ لگاونہِ، اتھن کیٛاہ تامتھ کرُن، بدل تِم کٔڑۍ پٔڑۍ نٲلۍ تراوٕنۍ، یہِ چھُ اکھ ڈرامہ اکھ چلان، باقٕے چھُنہٕ یہِ حقیٖقتس سۭتۍ چھُنہٕ اتھ کانٛہہ واسطہٕ۔ توحیٖدس سۭتۍ چھُنہٕ اتھ کٕہٕنۍ تہِ واسطہٕ۔ یی چھُ میٖر صٲب ہیٚچھناوان، ٹھس کھراے کھالُن کھور، یعنی برونٛٹھ سُہ کھراو لاگان، پتہٕ ٲسۍ ٹھس ٹھس کٔرِتھ گژھان مسجد منٛز، یعنی دپان ٲسۍ، اسہِ گوٚژھ کانٛہہ وٕچھُن، أسۍ ہسا ژایہِ مسجد۔ تی چھُ میانہِ لیکھُن، مےٚ چھُ پنُن واتنیار ونان، میٖر صٲب ونان، دپان، ژٕ چھُکھا لُکن ہاوان یہِ کھرایہِ چھُکھ ٹھس ٹھس کران، بہٕ ہسا ژاسہِ مٔشیٖد۔ یِم چھِنہٕ تتہِ قٕصے، ییٚتہِ ژےٚ ذوالجلالس یُن چھُے۔ تیٚلہِ کیٛاہ چھُ تتہِ چلان؟ رِندے چھُکھ تہٕ زِندٕ گژھِ مَرُن، سۄکھنن کرُن غور۔ یعنی غورس پٮ۪ٹھٕے چھُ زور دِوان قرآنِ عظیٖم ساروی کھۄتہٕ زیادٕ۔ یعنی غور فِکر کیٛازِ چھِو نہٕ کران؟ یتقون افلا تعقلون، تُہۍ کیٛازِ چھِو نہٕ پننہِ عقلہِ ہُنٛد استعمال کران؟ میٖر صٲب تہِ ووت توٚتتھٕے۔ وۄنۍ رِندے چھُکھ تہٕ زِندٕ گژھِ مَرُن۔ تَلہٕ سا مر، یہِ ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن فرمووُے، موتوا قبل ان تموتوا، یعنی تبدیٖلی ہُنٛد موت۔ یعنی نیگیٹو سونٛچہِ نِش مر، ژےٚ منٛز گژھِ پازِٹِو سونٛچ پٲدٕ۔ تی گوٚو، من عرف نفسہ فقد عرف ربہ۔ یعنی ژٕ پرٛزناوُن پنُن نفس، امہِ نفسٲنیت نِش کر ژٕ نجات حٲصِل، تہٕ باقٕے چھُکھ ژٕ پانے اللہ تعالیٰ ہن اکھ سُہ ذِکر بنوومُت، یتھ زن ییٚمیُک نہٕ بہٕ بیانٕے ہٮ۪کہٕ کٔرِتھ۔ میٖر صٲب تہِ چھُ تی ونان، دپان، رِندے چھُکھ تہٕ زِندٕ گژھِ مرُن، سۄکھنن کرُن غور۔ تَلہٕ سا کر قرآنِ عظیٖم چٮ۪ن آیتن پٮ۪ٹھ غور۔ تَلہٕ سا وٕچھ، کانٛہہ آیتھا ما چھُ کُنہِ جایہِ دُگنیار ونان، کانٛہہ آیتھا ما چھُ کُنہِ جایہِ کانٛہہ سُہ طریٖقہ بناوان یُس یتھ وٕنکیٚن لُکو نیوٗ بنٲیِتھ۔ وۄنۍ چھُ اِنسان منٛدچھانٕے وننس تصوفٕچ کتھ تہِ، تِکیازِ یہِ اوس ہُمن نیٚبرِمٮ۪ن لُکن ہٕنٛز کٲم، اتھ یہِ ٹھسہٕ پوتھرا بناوُن دیٖنِ اسلامس، مگر صوٗفۍ گوٚژھ اتھ ٹھسہٕ پوتھرٕ بناوُن۔ یہِ گوٚژھ اتھ ییٚمہِ خٲطرٕ استعمال کرُن، دیٖنِ اسلامس، تصوف خٲطرٕ۔ ییٚلہِ یتھ مٲہِر چھُ گژھان صوٗفۍ، یہِ کیٛاہ قٕصہٕ چھُ، أمِس لگہِ کتھ صوٗفِس یہِ پتہٕ، یہِ چھُ اتھ کیٛاہ سا یہِ۔ بہرحال، اتھ پٮ۪ٹھ کیٛاہ ونہٕ بہٕ؟ میانہِ کھۄتہٕ چھُو زیادٕ سمجھدار، اللہ تعالیٰ ہن چھُو زیادٕ سمجھ دیُتمُت۔ دوستو، نہ چھُ لگہِ وۄنۍ توحیٖد کینٛہہ، یہِ ژٕ نیٚبرٕ وٕچھان چھُکھ۔ توحیٖد حظ چھُ بدل۔ یہِ أمِس میٖر صٲب یہِ اتھ کلامس ونان چھُ، یہِ چھُ بدل۔ علم گوٚو نا علمہِ لوٚدُن، دَین دیُتنَے پیور۔ نہ چھُ تتہِ پرُن، نہ چھُ تتہِ لیکھُن، نہ چھُ تتہِ کرُن شور۔ 14 علمن طے طے کرکھ تہٕ توتہِ نسا واتکھ تور۔ دپان میٖر صٲب، دپان، علم گوٚو نا علمہِ لوٚدُن، یُس سُہ ڈایریکٹ چھُے پتہٕ خداوندِ کریٖم عطا کران، کُنہِ راہہِ راستہٕ ورٲے۔ تِکیازِ نیٚبٕرۍ یہِ تہِ چھُ، اتھ منٛز چھُ، یہِ چھُ قیل و قال۔ فی الحال نِمو یہِ چھُ قیل و قالس منٛز، حالس نِش چھُنہٕ قیل و قال چلان کینٛہہ۔ یُس حالس منٛز ژاو، تَتہِ کیٛاہ کَرِ قیل و قالَس؟ تَتہِ چھُ ڈایریکٹ أمِس خۄداوندِ کریٖم سوزان۔ کیٛاہ چھُس گفٹ سوزان، سۄ چھِ تٔمِس عاشقَس آسان پَتہ۔ علمِ لدُن، تی چھِ میٖر صٲب وَنان، دَپان، علم گوٚو نا علمِ لدُن، دَین دیُتنَے پیور، ژےٚ ہسا دیُتُے دَین یہِ صاف مٹیٖریل۔ کُنہِ کِتابہِ وَرٲے چھِ ژےٚ نِش واتان، راہی راستہٕ چھُ عرشس تامَتھ جُڑِتھ، تَتہِ پٮ۪ٹھ چھُ ژےٚ نِش واتان علم، صاف علم، ییٚلہِ ژٕ اَتھ پننِس ضمیٖرس کٲم ہٮ۪کھ، ییٚلہِ ژٕ اَتھ سَنکھ۔ دَین دیُتنَے پیور۔ تَتہِ کیٛاہ چھُ؟ نہ چھُ تَتہِ پَرُن کِہیٖنۍ نہٕ۔ نہ چھُ تَتہِ پَرُن، نہ چھُ تَتہِ لیکھُن، نہ چھُ تَتہِ کَرُن شور۔ تَتہِ کیٛاہ کَرُن؟ خاموشی، مراقبہس منٛز بِہُن۔ یوٗتاہ اِنسانَس ٹایم آسہِ، میلِس، تیوٗت کَڑُن ٹایم اَمہِ خٲطرٕ، کَرُن مراقبہ، گژھُن خاموش۔ پیٖرِ کامل جلال الدین روم رحمۃ اللہ علیہ، خاموشی چھِ سمندر، گفتگو چھِ کۄل۔ ژےٚ چھُے سمندر تلاش کرُن، ژٕ کیٛازِ چھُکھ کۄلہِ ہٕنٛدِس انتظارس منٛز؟ یعنی کر سا یہِ چچہِ پوٚٹ زبٲنۍ ہُنٛد بنٛد، گژھ سا خاموش ذوالجلالس برونٛٹھ کنہِ، دِ سا أمۍ سٕے کرنُک موقعہٕ یُس جانانہٕ ژےٚ أنٛدرٕ چھُے بسان۔ تی چھُ میٖر صٲب ونان، دپان، نہ چھُ تتہِ پرُن، نہ چھُ تتہِ لیکھُن، نہ چھُ تتہِ کرُن شور، تتہِ چھُنہٕ کِہیٖنۍ کرُن، تتہِ چھِ صرف خاموشی کرٕنۍ۔ بس، تتہِ چھُ پنُن پان فنا کرُن ذوالجلال سٕنٛدِس عشقس منٛز۔ یِہوٚے یوت سورُے کینٛہہ مانُن۔ أمۍ سٕے اگر پتہٕ أسۍ دُنیاہس منٛز کینٛہہ کرو تہِ اُدر یِدر، تہٕ سُہ تہِ أمِس خۄش کرنہٕ خٲطرٕ، نہ کہِ پننہِ غرضہٕ خٲطرٕ۔ 14 علمن طے طے کرکھ، توتہِ کتہِ واتکھ تور؟ نیٚبرِمٮ۪ن علمن، بہرحال 14 کیٛاہ چھِ، یہِ چھُ میٖر صٲبس پتہ، بہٕ ہٮ۪کہٕ نہٕ اتھ ؤنِتھ کینٛہہ، تِکیٛازِ وۄنۍ اگر بہٕ ونہٕ، سۄ گٔے گٮ۪س کرٕنۍ۔ عٲرفہٕ سٕنٛدِس کلامس چھُنہٕ گٮ۪س یا قیاس کران کینٛہہ۔ اصلی چھُ میٖر صٲبس کیٛاہ اوس امہِ ساتہٕ، کتٮ۪تھ اوس میٖر صٲب کٲم کران، ییٚتہِ تٔمۍ ووٚن 14 علمن طے کرکھ، توتہِ نسا واتکھ تور۔ آرجِنل چھُ امیُک میٖر صٲبس نِشی۔ تہٕ بہرحال چھُ میٖر صٲب ونان کہِ یُس ژٕ نیٚبٕرۍ علم چھُکھ پران، ژٕ پَر تہٕ کِتابَن ہٕنٛز کِتابہٕ، ژٕ پَر تہٕ سورُے کینٛہہ، تیٚلہِ کیٛازِ چھُ پَتہٕ غلط گژھان؟ 30 پارٕ حٲفظ کٔرِتھ تہِ کیٛازِ گوٚژھ نفرَس غلط گژھُن؟ چھِ نیٚبٕرۍ آسان۔ ییٚلہِ أسۍ ذوالجلالَس برونٛٹھ کَنہِ وَدُن چھِ ہٮ۪وان، رٲژَن وۄتھان چھِ تہٕ آہو فریاد چھِ أمِس أکِس طویٖل وقتَس منٛز أمِس سٕنٛدِس یادَس منٛز أسۍ کَران زارٕ پارٕ، منٛگان مِنت، کران توبہٕ، کران سجدٕ أمِس عظمت وٲلِس تہٕ شانہٕ وٲلِس خۄدایس۔ تہٕ پتہٕ ییٚلہِ یہِ رحمتس پٮ۪ٹھ چھُ یِوان تہٕ علمِ لدُن چھُ یِوان۔ یہِ گۄڈٕنِکسٕے بندس منٛز میٖر صٲبن ووٚن، یہِ ہسا یہِ علم گوٚو نا علمِ لدُن، دَین دیُتنَے پیور۔ تہٕ برونٛٹھ کُن چھُ پتہٕ میٖر صٲب فرماوان اتھ کلامس منٛز، تمہٕچ عبادت کُنہِ چھا جمع، یہِ چھُ بٔلۍ نکھس بور۔ تماہ یِکوٹ کر جمع، دۄن چھِو گٔنٛزران ژور۔ تماہ یِکوٹ کر جمع، دۄن چھِو گٔنٛزران ژور۔ تمہِ جایہِ شٮ۪ن گژھِ لتھ دِنۍ، أکسٕے روزُن لور۔ یعنی یہِ بہٕ اکثر ویڈیوَن منٛز چھُس آسان ونان کہِ انسان چھُ نیٚبٕرۍ اکھ قیاسا اکھ کران، ہے شےٚ چھا، ستھ چھا، ژور چھا، ترٛےٚ چھا، زٕ چھا، یِہوٚے بحث چھُ چلان، ہے أسۍ چھِ ستن ہُنٛد بوزان، أسۍ چھِنہ تھٔدۍ زیادٕ، اَسہِ چھُنہٕ ستو ورٲے وایان کینٛہہ۔ کٕمن ستن ہُنٛد؟ ذوالجلال چھُ زانان، مےٚ توٚر نہٕ یہِ فِکرِ کینٛہہ، مےٚ نِش چھُ یہِ یکسان۔ مےٚ نِش چھُ برابر سُے قۭمتھ ہر کٲنٛسہِ عاشقہٕ سٕنٛدِس کلامس، یِم تہِ زن عٲرف چھِ۔ پتہٕ یُس تہِ کانٛہہ عاشق چھُ اللہ تعالیٰ سُنٛد، ییٚلہِ سُہ کلامہ وَنہِ، بہٕ چھُس تَتھ تَمی نظرِ وٕچھان۔ تِکیٛازِ بہٕ چھُس نہٕ یہِ وٕچھان کہِ یہِ ووٚن پھلٲنۍ، یہِ ووٚن پھلٲنۍ۔ بہٕ چھُس یہِ وٕچھان کہِ یہِ ووٚن تٔمۍ جانانن، یُس اَسہِ منٛز اللہ ذوالجلالن چھُ پوشیدٕ تھوٚمُت کٔرِتھ، یعنی سون روح۔ یہِ ووٚن تٔمی، بہٕ چھُس تَتھ تَمی اعتبار وٕچھان، تَوَے چھُنہٕ مےٚ نِش یہِ قٕصہ کینٛہہ، ذات پات کینٛہہ، ہے، یہِ چھُ ہُمۍ سُنٛد کلام، وۄنۍ چھُنہٕ یہِ ییٚمۍ سُنٛد کلام۔ یہِ چھُ سٲنِس روح سُنٛد کلام۔ اللہ نور السماوات والارض۔ مول چھُ کہِ یہِ کلام گژھِ نہٕ آسُن تیُتھ یُس زن اَسہِ ذوالجلال سٕنٛدِ محبتہٕ نِش دوٗر راوِ، یا یُس زن اَسہِ منٛز دوٚگنیار پٲدٕ کرِ، یُس اَسہِ بُت پرستی کُن نی، تہِ گژھِ نہٕ کلام آسُن۔ پتہٕ کٔمۍ چھُ یہِ ووٚنمُت؟ یہِ ٲسۍتن ادنا، لۄکُٹ، 30 وُہُر بچہٕ ٲسۍتن، یا 70 وُہُر کانٛہہ بالغ ٲسۍتن۔ ییٚمۍ تہِ یہِ ووٚن، یہِ چھُ برحق۔ اتھ کیٛاہ چھُ؟ کیٛازِ نوٗر چھُ کُنُے، ہر کٲنٛسہِ اِنسانَس منٛز چھُ تٔمۍ سُنٛدُے نوٗر بٔسِتھ، اَتھ ما ہٮ۪کو أسۍ اِنکارٕے کٔرِتھ۔ تہٕ ییٚتٮ۪تھ چھُ میٖر صٲب وَنان، دَپان، تَمہٕچ عبادت چھا کُنہِ جمع، یہِ چھُ بٔلۍ نَکھَس بور۔ تما یِکوَٹہٕ کر جمع، دۄن چھُو گٔنٛزران ژور۔ تُہۍ ہسا چھِو گٔنٛزراونَس منٛز۔ شٮ۪ن گژھِ تَمہِ ساتہٕ لَتھ دِنۍ تہٕ أکسٕے روزُن لور۔ دَپان، نہ سا، ژھٕن یہِ گٔنٛزراوُن ترٛٲیِتھ، ژٕ کَتھ گٔنٛزراونَس چھُکھ بِہِتھ؟ ژھٕن سا یِم شےٚ ژٕ بۄن کُنَتھ۔ اَکُے ہسا چھُ، یعنی کُلَس پٮ۪ٹھ چھُ میٖر صٲب اَسہِ سَمجھاوان، دھیان چھُ۔ دھیانٕچ دولت ہسا چھِ یہِ۔ أکسٕے روزُن لور، یعنی سُہ گوٚو دھیانٕے یوت دیُن۔ دھیان دی دی چھِ زان سپدان، فان سپدان، مۄخصرو۔ تی چھُ ذوالجلال سون فرماوان قرآنِ عظیٖمس منٛز، تُہۍ کیازِ چھِو نہٕ غور فکر کران؟ یتقون افلا تعقلون، عقلہِ ہُنٛد استعمال کیازِ چھِو نہٕ کران؟ یہِ چھِ آیت، واریاہن جاین چھِ یہِ آیت ؤنِتھ۔ یا قلوب لا یفقہون بہا، مےٚ دِژاوٕ تۄہہِ دِل، سمجھان چھِو نہٕ۔ گوٚو سونٛچِچ سمجھِچ کتھ چھِ کٔرِتھ۔ سورہ ملکس منٛز چھِ آیت ؤنِتھ کہِ دوزخی ہسا ونن دوزخس اندر، دپن، ہاے افسوس، اسہِ کیازِ کوٚر نہٕ عقلہِ ہُنٛد استعمال دُنیاہس منٛز؟ یہِ چھِ سورہ ملکٕچ آیت۔ ذوالجلال بیان کران کہِ پتہٕ ونن یِم یہِ تہِ جہنمس منٛز، دپن، ہاے، اگر نہٕ اَسہِ پانس عقل ٲس، اگر أسۍ کٲنٛسہِ تٔمِس نفرس نِش گٔیے، ییٚمِس زن ذوالجلالن یہِ عقل آسہِ عطا کٔرمٕژ، یُس زن اَسہِ ونہِ ہے کہِ تۄہہِ کیٛاہ چھُو کرُن، اَسہِ کیٛاہ کوٚر یہِ پننِس پانس سۭتۍ ظُلم۔ بہرحال، ییٚتہِ چھُ میٖر صٲب تہِ تی اَسہِ ہیٚچھناوان، دَپان، تَلہٕ سا یِم شےٚ تھاو ژٕ بۄن کُن، مہ سا گٔنٛزراو ژٕ شےٚ تہٕ ژور۔ پیٖرِ روٗمی رحمتہ اللہ علیہ تہِ چھُ مثنوی منٛز یی وَنان، سُہ تہِ دَپان، نہ بہٕ گٔنٛزراو ژور، نہ ترٛےٚ، نہ زٕ، نہ اَکھ، ژٕ گٔنٛزراو صرف پَنٕنۍ ہٮ۪مَتھ تہٕ بیٚیہِ تھاوُن پَنُن معشوق، پَنُن ذوالجلال، پَنُن اللہ پنٛنٮ۪ن نظرن منٛز۔ کر تٔمِس ژٕ بے پناہ محبت، کر تہنٛدِس عشقس منٛز پنُن پان سورُے فنا۔ مہ سا روز ژٕ گٔنٛزراونس سۭتۍ، اتھ نیرِ پانے پتہٕ۔ کیٛاہ آسہِ برونٛٹھ کُن، یہِ یی ژےٚ سورُے برونٛٹھ کُنتھ۔ تِکیٛازِ ہٮ۪متھٕے چھِ، ہٮ۪متسٕے ووٚن ڈاکٹر اقبال رحمتہ اللہ علیہن أکِس جایہِ، یہِ چھُ زبردست تیز شعر یِمو فرمومُت۔ تہٕ وۄنۍ وَنہٕ بہٕ یہِ ییٚتٮ۪تھ تہٕ مگر عام اِنسانَس چھِ اَتھ پٮ۪ٹھ کرٛیی وۄتھان یہِ بوٗزِتھ۔ اقبال فرماوان رحمتہ اللہ علیہ، دَپان، میرے عشق کے جنون میں، میرے عشق کے جنون میں جبریل ایک معمولی سی شے ہے۔ اے مردانِ ہمت، خدا کو اپنا بنا لے۔ اتھ پٮ۪ٹھ کیٛاہ وَنو؟ تَوَے چھِ یہِ دھیانٕچ دولت آیہِ دوستہٕ۔ رحیم صٲب سوپوٗر رحمتہ اللہ علیہ، دھیان دی دی چھِ زان سپدان، فان سپدان مۄخصر۔ شاہِ شمس فِکرِ ہٕنٛز تارِ پیوم پنٕے، ساز ذِکر آوُم کھٮ۪نَے۔ تی چھِ میٖر صٲب تہِ ییٚتٮ۪تھ فرماوان اَتھ منٛز کہِ دَپان، أکسٕے روزُن لور، یعنی روز سا ژٕ دھیانس پٮ۪ٹھ، کر سا دھیان مرکوز تہٕ یہِ ہسا چھِ دھیانٕچ دولت، یہِ ہسا یی پانے۔ بہرحال، یہِ چھُ میٖر صٲبُن کلام، ووٚن مےٚ آز گۄڈٕنِکہِ لٹہِ تۄہہِ دوستن برونٛٹھ کنہِ۔ تہٕ اگر حقیٖقتس سنو أسۍ دوستہٕ، بہٕ وَنَے ژےٚ پنٕنۍ کمزوری، مےٚ چھُنہٕ برابر یہِ سمجھے یِوان یِہُنٛد کلام۔ یِم چھِ واریاہ بند میٖر صٲبن اتھ منٛز لیٖکھمٕتۍ۔ تہٕ وۄنۍ اوس مےٚ أمۍ دوستن فون کوٚرمُت تہٕ مےٚ دوٚپ، یہِ گوٚژھُم نہٕ ناراض گژھُن کینٛہہ، تِکیٛازِ بہٕ چھُس نہٕ یژھان کانٛہہ گوٚژھ میٛانہِ سۭتۍ ناراض گژھُن۔ یہِ حظ یہِ وایِسہِ منٛز تہِ اوسُن ترٛوومُت، پُلوامہِ پٮ۪ٹھ تہِ ترٛٲو أکۍ دوستن مےٚ اَمِچ وایِس۔ تہٕ یۄس ہن مےٚ اَتہِ پانَس سمجھ آو تہٕ سۄ ہن تھٲو مےٚ تۄہہِ دوستن برونٛٹھ کنہِ۔ تہٕ یُس زن آز اَتھ یہِ حظ یہِ تخلص چھُ آسان شٲعرس، میٖر صٲبنِس کلامس، یہِ چھُ وٕنکٮ۪ن یُس زن مےٚ نِش چھُ، یُس وایِسہِ منٛز آمُت چھُ، یہِ چھُ اکھ، مگر آز برونٛٹھ 30 ؤری چھُ مےٚ اتھ بوٗزمُت حظ بدل۔ آز برونٛٹھ 30 ؤری اوس مےٚ اتھ بوٗزمُت، یہِ چھُ ونان یہِ حظ یہِ أکِس، تِمن دۄہن اوس اتھ اکھ فنکار گٮ۪وان، تہنٛدی زیٚیہِ اوس مےٚ بوٗزمُت یہِ کہِ نمو سۭتے آسمان کھنکھ، توتہِ نسا واتکھ تور۔ نمبل ہارس صمد میٖر سر سپدِتھ ونان، ییٚمۍ دٮ۪وِ ابرہ مور۔ یعنی اوس بہٕ تِمن دۄہن، ٲسۍ أسۍ پتہٕ شُرۍ پٲٹھۍ تھٔج قادس منٛز یہِ بٲتھ ونان، ییٚلہِ أسۍ لۄکٕٹۍ ٲسۍ۔ مگر یُس مےٚ وٕنکٮ۪ن آو یہِ حظ یہِ میٖر صٲبُن برونٛٹھ کنہِ، ہُہ امیُک مقطع، تہٕ یہِ چھُ بدل پٲٹھۍ یہِ حظ یہِ۔ اتھ منٛز چھُ میٖر صٲب ناحقے بنُن بٔلۍ ابزیور۔ یا گژھِ ؤنِتھ سنُن، نتہٕ کیٛاہ، ناحقے بنُن بٔلۍ ابزیور۔ نمو سۭتے آسمان کھنکھ، توتہِ نسا واتکھ تور۔ صمد میٖرُن سِر گژھِ نہٕ غٲرس ونُن، ییٚمۍ دٮ۪وِ ابرہ مور۔ یہِ چھُ وٕنکیُک کتھ۔ بہرحال، مےٚ کوٚر گۄڈے تۄہہِ دوستن نِش عرض کہِ مےٚ آو نہٕ یہِ سمجھے پانس برابر کلامے کہِ یہِ مےٚ پنُن واتنیار چھُ، بہٕ ونہٕ تی بِذٲتی۔ کیٛازِ اگر بہٕ تمہِ نٮ۪بر گژھٕ، تیٚلہِ گوٚوُس بہٕ یتھ آیتہِ نٮ۪بر، یا ایھا الذین آمنوا لم تقولون ما لا تفعلون، یہِ نہٕ تۄہہِ پانَس چھو پَیی تہِ کِتھ کٲٹھۍ چھِو وَنان۔ مےٚ آو نہٕ اَتہِ پانَس سَمجھ کینٛہہ تہٕ اے دوستہٕ، مگر چانہِ موٗجوٗب ترٛوو مےٚ اَتھ پٮ۪ٹھ تھوڑا روشنی، وۄنۍ یُتھ مےٚ اَتہِ توٚگ ییٚمہِ پنٛنہِ لا علمی سۭتۍ تہٕ تیُتھ ووٚنُے مےٚ ژےٚ برونٛٹھ کَنہِ۔ تہٕ کُلَس پٮ۪ٹھ چھُ میٖر صٲب اَسہِ دِوان دعوت مراقبہس کُنتھ، مراقبہس منٛز أژِتھ دھیانس کُنتھ۔ دھیانٕے چھِ یہِ سٲرٕے دولت، دھیانہٕ سۭتی چھِ یہِ دولت حٲصِل گژھان، باقٕے یہِ نیٚبٕرۍ یہِ چھُ پھنٛد۔ یہِ چھُ کٲشِر پٲٹھۍ۔ اَمہِ سۭتۍ گژھِ نہٕ اَتھ کینٛہہ، اَصلی تصوف چھُ تی۔ تہٕ یہِ چھُ سورُے یہِ در عالم تہِ در عدم، یہِ چھُ اَسی نِش سورُے پوٗشِتھ کٔرِتھ۔ پَے کِتھ کٔنۍ نیرٮ۪س؟ پَے نیرٮ۪س دھیانہٕ سۭتۍ، فنٲیی سۭتۍ۔ ییٚلہِ تِژھ فنٲیی چھےٚ، ییٚلہِ ہر کانٛہہ چیٖز یہِ فنا کَرِ، ییٚتہِ ذوالجلالَس وَرٲے چھُ اَسہِ اَندَر، تہٕ اِنشاء اللہ الرحمن ذوالجلال چھُ پَتہٕ اَتھ پَردٕ تُلان تھوٚد۔ بہرحال، سلامت روٗزِو، خۄشحال روٗزِو، اَسہِ تہِ تھٲیزیو پنٛنٮ۪ن رٕتٮ۪ن دُعاہَن منٛز یاد۔ اگر ذوالجلالَن زِندگی تھٲو تہٕ کُنہِ ساتہٕ کَرٕ بہٕ اَتھ گۄڈٕنٮ۪تھ یہِ ہسا یہِ بیٚیہِ اَتھ کلامٕکۍ زٕ ترٛےٚ بنٛد روٗزۍ اَتہِ، تَتھ پٮ۪ٹھ کَرٕ بہٕ بیٚیہِ کُنہِ ساتہٕ تۄہہِ دوستَن سۭتۍ کَتھ۔ تہٕ وٕنکٮ۪ن دِیِو اِجازت۔ اگر آوٕ تۄہہِ پسنٛد میانٮ۪ن باین تہٕ تیٚلہِ کٔرۍزیون اورٕ یورٕ شِیر۔ تہٕ بیٚیہِ ٲسۍزیو اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز سانہِ خٲطرٕ تہِ رٕتۍ دُعا منٛگٕنۍ۔ تہٕ اَکَے محبت چھُ مےٚ، أسۍ گٔژھۍ اَکَے بَنٕنۍ سٲری۔ یِہوٚے چھُ میون پیغام۔ یِم سلسلہٕ پارٹی وارٹی یِم ژھٕنِو ترٛٲیِتھ۔ ٹوٹل یِیِو دیٖنِ اِسلامَس کُن، توحیٖدَس کُن یِیِو، سُے چھُو پَزر، تَمی سۭتۍ یِیِو فٲیدٕ۔ مہ بنٲیِو اَتھ دیٖنِ اِسلامَس ٹُکرٕ، مہ کٔرِہُن ییٖتٮ۪ن ٹُکرَن منٛز تبدیٖل۔ خۄدا صٲبٕنۍ أنٛدرٕے چھُو خۄدا پَتہٕ ناراض اَتھ گژھان۔ تَوَے چھُ اُمتِ مُسلِمہ وٕنکٮ۪ن نیٚبٕرۍ عذاب۔